جاین منٛز تہِ کہِ ایگریکلچرُک یُس زن اننت ناگُک، اسلام آبادُک زمیٖندار چھُ، سُہ چھُ بڑٕ محنتی تہٕ بیٚیہِ چھِ أمِس پیداوار یا پنٕنۍ صلٲحیت یُس چھِ أمِس، سۄ چھِ بہتریٖن۔ چوٗنٛکہِ اِنسان چھُنہٕ آسان پٔرفیکٹ کینٛہہ، کٕہٕنۍ تہِ اِنسان چھُنہٕ کَمپٕلیٖٹ کینٛہہ۔ پرٛٮ۪تھ کُنہِ، پرٛٮ۪تھ کٲنٛسہِ چھِ کٔمی پیٖشی تہِ آسان تہٕ بیٚیہِ چھُ آسان سکوپ برٛونٛہہ پَکنُک۔ تہٕ تٔتھۍ کوٗششہِ منٛز چھِ أسۍ کوٗشِش کَران، یِم زَن گورمٮ۪نٛٹچہِ سکیٖم چھِ، چاہے سُہ سٮ۪نٹرٛل گورمٮ۪نٛٹٕچ سکیٖم چھِ، تَتھ چھِ وَنان أسۍ CSS۔ تَتھ منٛز چھِ لگ بگ اَسہِ 15 سکیٖم، یِم زَن زٔمیٖندارَن خٲطرٕ چھِ۔ بیٚیہِ چھِ سٹیٹ UT گورمٮ۪نٛٹٕچ چھِ HADP، ساروی کھۄتہٕ بٔڑ سکیٖم، تُہۍ ٲسِو سٲری زانان تَمیُک ناو۔ تہٕ بیٚیہِ چھِ کیپیکس بجٹ تہِ یِوان تُہنٛدِ خٲطرٕ، یَتھ منٛز زَن واریاہ کمپوننٹ چھِ یِوان زٔمیٖندارَن ہُنٛد بھلٲیی خٲطرٕ۔ أتھۍ سلسلس منٛز چھُ اَسہِ HADPیَس منٛز پروجیکٹ نمبر 8، یَتھ زَن ناو چھُ پروموشن آف مِلیٹس۔ تۄہہِ آسہِ بوٗزمُت، سانیو سپیٖکرو ووٚن وٕنیُک تامَتھ کہِ مِلیٹس کیٛاہ چھِ، یِہٕنٛز، اگر أسۍ وۄپداوکھ یِم، یِمَن ہٕنٛدۍ فٲیدٕ کیٛاہ چھِ۔ اَکھ چھِ معٲشی فٲیدٕ تہِ، بیٚیہِ چھِ صحتٕکۍ فٲیدٕ تہِ۔ چوٗنٛکہِ تُہۍ چھِو سٲری زانان کہِ آز کل کِس سٲنِس سماجَس منٛز کۭژاہ چھِ، پرٛٮ۪تھ کُنہِ گَرَس منٛز چھِ یِم بٮ۪مارِ، خاص کٔرِتھ ڈایبِٹیٖز، اگر وٕچھو شُگر، بٕلڈ شُگر چھُ کٲنٛسہِ ہاے آسان، یا بٕلڈ پریشر چھُ، یا چھُ کولیسٹرال، ییٚمہِ سۭتۍ ہارٹ اٹیک چھُ اکثر وٕچھان آز، یا بیٚیہِ باقٕے بٮ۪مارِ، یِم چھِ سٲنِس رہن سہنَس سۭتۍ جُڑِتھ۔ یِم چھِنہٕ پیٚٹھی آمٕتۍ کینٛہہ۔ اَسہِ کوٚر چینج پَنُن رہن سہن، تَمہِ سۭتۍ آیہِ بٮ۪مارِ اَسہِ منٛز۔ أسۍ کٕہٕنۍ تہِ چھُنہٕ وٕنکیٚنَس شور کہِ مان ژٕ، وٕنکیٚنَس چھُ اِنسان شامَس آسان بہٕ ییٚتنَس کِنہٕ نہ۔ یہِ چھُنہٕ کٕہٕنۍ تہِ شور، کیٛازِکہِ ییٚلہِ حالات وٕچھان چھِ، نوجوان لۄکٕٹۍ لۄکٕٹۍ یِمَن بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار گژھان، پَتہٕ چھِ یِم اِنسِڈٮ۪نٛٹٕس گژھان برٛونٛہہ کَنہِ، أچھَن برٛونٛہہ کَنہِ۔ تہٕ أسۍ چھِ، چوٗنٛکہِ تُہۍ چھِو زانان کہِ یِتھ کٔنۍ سردار جان ووٚن کہِ یِم مِلیٹ چھِ، اَتھ چھِ کٲشِر پٲٹھۍ واریاہ ناو۔ اَسہِ چھُنہٕ وٕنکیٚنَس تِم کٲشِر ناو یاد تہِ کِہیٖنۍ، أسۍ زَن زانہاو پرٛانٮ۪ن نِش، مگر وٕنکیٚنَس چھِ کینٛہہ ناو چھِ شول یا باقٕے چیٖز چھِ، یِم چھِ اَسہِ وۄنۍ آمٕتۍ اورَے نیٚبرِمٕے ناو۔ مگر ییٚلہِ ہِسٹرٛی وٕچھان چھِ أسۍ کٔشیٖرِ ہٕنٛز، ییٚتہِ چھُنہٕ اوسمُتُے یہِ دانہِ وانہِ، یہِ چھُ نیٚبرِم سورُے دانہِ، یہِ چھُیی نہٕ ییٚتیُک اَصلی۔ یُس اَسہِ سون وٕنکیٚنَس مُستقل غذا چھُ، سٹیپل فوڈ یَتھ وَنان چھِ أسۍ انگریزی پٲٹھۍ، سُہ چھُ وٕنکیٚنَس اَسہِ توٚمُل چھا پَتہٕ۔ یہِ چھُنہٕ اوسمُت برٛونٛہہ ییٚتہِ کینٛہہ، کیٛازِکہِ یہِ چھُ اوسمُت سورُے ایریا، ییٚتہِ چھِنہٕ اِرِگیشن فیسلٹی ٲسمٕژ کِہیٖنۍ، ییٚتہِ چھُ اوسمُت سورُے گژھان رین فیڈ، روٗدَس پٮ۪ٹھ۔ تہٕ روٗدَس خٲطرٕ ٲسۍ یِمَے فصلات ییٚتہِ وۄپداونہٕ یِوان۔ وٕنکیٚنَس تہِ چھِ کینٛہہ ایریا، مثال کے طور پر کھرٛوٗ سایڈ ییٚلہِ گٔژھِو تُہۍ، شالٕے سایڈ یا گُریزَس منٛز کینٛہہ ایریا، تَتہِ چھِ وٕنہِ تہِ اَصٕل پٲٹھۍ یِم وۄپداوان یِم چیٖز، یِم أسۍ پرٛموٹ چھِ آز کَران۔ اَتھ منٛز ؤنۍ تۄہہِ واریاہ انگریزی ناو یِمو، مگر مےٚ چھُنہٕ باسان سارنٕے تہِ آسن تِم یاد روٗدمٕتۍ، مےٚ چھِنہٕ منٛزٕ یاد تِم روزان کینٛہہ۔ چوٗنٛکہِ ییٚلہِ کانٛہہ نوٚو چیٖز چھُ آسان، تَتھ منٛز چھِ آسان اِنسانَس خدشہٕ واریاہ۔ تہٕ مگر سٲنۍ کٲم چھِ آسان، تۄہہِ آسِوٕ یاد ییٚلہِ 1960، 65 منٛز، تَمہِ برٛونٛہہ ٲسۍ نہٕ کھاد ترٛاوان کٔشیٖرِ منٛز کٕہٕنۍ۔ پَتہٕ اوس ڈِپارٹمٮ۪نٛٹَس آو اَکھ ٹارگٮ۪ٹ کہِ تُہۍ کٔرِو سا، لُکَن ہٲیِو سا کھاد کیٛاہ چیٖز چھِ۔ پَتہٕ ٲسۍ لُکَن وَنان کہِ کھاد حظ چھِ، یہِ چھِ زٔمیٖنَس ترٛاوان، اَمہِ سۭتۍ چھِ پیداوار بَڑان۔ مگر لُکھ ٲسۍ نہٕ مانان ترٛاوُن کینٛہہ، تَمہِ ساتہٕ ٲسۍ ژَلان لُکھ۔ پَتہٕ ٲسۍ گژھان سٲنۍ مُلٲزِم راتھ کیُتھ ترٛاوان زٔمیٖنَن کھاد۔ پَتہٕ ہووُکھ لُکَن کہِ کھادِ ہُنٛد افٲدیت کیٛاہ چھِ، اَمہِ سۭتۍ کیٛاہ چھِ گژھان، کوٗتاہ اَمہِ سۭتۍ پیداوار بَڑان چھِ۔ ییٚتہِ زَن اگر أسۍ دانہِ سۭتۍ وٕچھو، کھادِ سۭتۍ اوس، کھادِ وَرٲے ٲس لگ بگ 1.5 کویِنٹل، 2 کویِنٹل نیران کَنالَس۔ وٕنکیٚنَس چھِ 4 ٹُو 4.5 کویِنٹل تہِ کَنالَس نیران۔ تہٕ یِتھَے پٲٹھۍ چھِ مِلیٹس۔ مِلیٹس منٛز چھِ اَسہِ، اَتھ چھِ آمُت ناو تھاونہٕ نیوٗٹری سیٖریَلٕز۔ نیوٗٹری سیٖریَلٕز گوٚو نیوٗٹرِشَنُک بھنڈار۔ نیوٗٹرِشَنُک بھنڈار کیٛازِ چھِ اَتھ وَنان؟ اِنسانَس کیٛاہ کیٛاہ چیٖز چھِ زِندٕ روزنہٕ خٲطرٕ ضروٗری، تَتھ منٛز چھِ کاربوہایڈریٹٕس مین آسان، بیٚیہِ چھِ آسان پروٹیٖنٕز، بیٚیہِ چھِ آسان فیٹٕس۔ اَسہِ چھِ کاربوہایڈریٹٕس توٚملَس منٛز میلان، مگر بٔڑِس زیادٕ مقدارَس منٛز۔ تِم چھِنہٕ اَسہِ تیٖتیٛاہ ضروٗرت آسان کینٛہہ۔ تَمہِ سۭتۍ چھُ اَسہِ بٕلڈ شُگر ہاے گژھان یا بٕلڈ پریشر ہاے گژھان۔ پروٹیٖن چھِ أسۍ کھٮ۪وان ماز واز، چھِنہ کھٮ۪وان؟ فیٹٕس تہِ چھِ آسان تَتھ منٛز، تیٖل، باقٕے چیٖز تہِ واتان سٲنۍ باڈی خٲطرٕ یِم چیٖز۔ مگر اگر أسۍ مِلیٹ تھاوو ڈایٹَس منٛز، اَکھ ٹایم کھٮ۪مو أسۍ مِلیٹ، تَمہِ سۭتۍ روزِ سٲنۍ باڈی برابر، یِم زَن اَتھ رِکوایَرمٮ۪نٛٹٕس چھِ، تِم گژھن اَمہِ سۭتۍ پوٗرٕ، بیٚیہِ گژھِ سَستَس منٛز پوٗرٕ۔ ییٚلہِ اگر أسۍ وٕچھان چھِ بَڑٮ۪ن گَرَن منٛز بٔڑۍ مِنِسٹَر، بٔڑۍ اَفسَر آسان چھِ، یِم چھِ کھٮ۪وان صُبحٲے صُبحٲے سُہ اوٹٕس۔ چھِنہ کھٮ۪وان؟ سٲری چھِ وٕنکیٚنَس، مےٚ اوس گَرِ راتھ اَنُن سامان تہٕ گَرِکیو ووٚن اوٹٕس اَن سا۔ اوٹٕس، یہِ تہِ چھُ اَکھ یِتھُے قٕصہ۔ مگر یہِ کُس وۄپدایہِ؟ یہِ چھُ یِوان سورُے نیٚبرٕ پٮ۪ٹھ۔ اگر اَسہِ ییٚتِچ پرٛوڈَکشَن آسہِ ہا، تہٕ أسۍ ہٮ۪کہٕ ہاو یہِ مارکیٹَس منٛز ایٚولیبٕل تھٲیِتھ۔ اگر اَتھ فارم چھُ آسان کانٛہہ، مِثال کے بِسکِٹ چھِ، ییٚتہِ چھِ أسۍ میکوِٹیٖز بِسکِٹ کھٮ۪وان سٲری اَکثر۔ چھُوا بوٗزمُت ناو میکوِٹیٖز؟ تَتھ منٛز چھِ آسان یِمَے مِلیٹٕس۔ تہٕ تَتھ چھِ ڈِمانٛڈ تہِ آسان زیادٕ۔ دۄہ کھۄتہٕ دۄہ چھُ اِنسان بَنان ہیٚلتھ کانشَس۔ تہٕ تَمہِ خٲطرٕ چھِ یِم چیٖز اَسہِ وۄپداوُن ضروٗری۔ اَسہِ چھِ کٔرمٕتۍ ییٚتہِ 56 ہیٚکٹیر ایریا کَوَر اَتھ مِلٹَس منٛز۔ یِہُس چھِ اَسہِ کَرٕنۍ لگ بگ 200 ہیٚکٹیر۔ أسۍ کَرو کوٗشِش کہِ أسۍ واتناوو سارنٕے تامَتھ کینٛہہ تھوڑا تھوڑا سیمپل بیول۔ مےٚ ووٚن یِمَن وٕنکیٚنَس اگر گوٚو پاسِبٕل، وٕنکیٚنَس دِمو أسۍ کینٛہہ روٗد اَتھ منٛز پینڈِنٛگ۔ تُہۍ تھاونٲیزیو اَسہِ چھُ ناو لیکھان یَتھ منٛز، أسۍ سوزو تۄہہِ گَرٕ سُہ بیول، یوٗتاہ اَتہِ اَسہِ پاسِبٕل گژھِ۔ گوٚو اَکھ چیٖز، یُس یہِ پروگرام أزیُک چھِ، اَمِچ افٲدیت ؤنِو تُہۍ ساروٕے، تھوڑا بہت تھٲیِو تُہۍ اَتھ کُن تہِ دھیان، اگر نہٕ زیادٕ ٹرٛاے موٗجوٗب کٔرِو تُہۍ مَلہٕ زٕ ژور، یوٗتاہ ہیٚکِو پاسِبٕل کٔرِتھ۔ اگر کانٛہہ بٔڑِس پیمانَس پٮ۪ٹھ تہِ کَرِ، تٔمِس تہِ دِمو أسۍ فرٛی آف کاسٹ بیول۔ بیولٕے یوت نہٕ کینٛہہ، تَتھ سۭتۍ یُس کھاد تہِ آسہِ، باقٕے چیٖز آسہِ، 4 کنالَن، 8 کنالَن پٮ۪ٹھ اگر کانٛہہ یژھِ تہِ کَرُن، سُہ لیکھنٲیزیو ییٚتی ناو، بہٕ کَرٕ تٔمِس خٲطرٕ ایرینج بیول، فرٛی آف کاسٹ بیول تہِ، یُس تٔمِس کھاد واد لَگہِ، سۄ تہِ دِمو فرٛی آف کاسٹ تٔمِس۔ مگر تٔمِس گژھِ آسُن سُہ زٔمیٖن وَونہٕ خٲطرٕ، أسۍ وَوناوو سُہ پانَس برونٛہہ کَنہِ۔ ٹھیٖک چھا حظ؟ تہٕ گوٚو یہِ مِلیٹ شو، مِلیٹ کمپین یُس اَسہِ أزیُک چھُ، مگر سۭتۍ سۭتۍ چھُ دِل خۄش گژھان کہِ بہٕ چھُس وٕچھان ییٚتٮ۪س یِم نوجوان لٔڑکہٕ، یِم چھِ آمٕتۍ یَتھ پروگرامَس منٛز، اَمہِ سۭتۍ چھِ گژھان دِل شاد۔ کیٛازِ؟ اَسہِ اوس اَکھ وقتہ، ییٚلہِ زَن سٲنۍ پرٛٲنۍ پیٖڑھی ٲس، یُس زَن زٔمیٖندٲری کُن ٲسۍ، زٔمیٖندٲری سۭتۍ ٲسۍ کَران، مگر نوجوان طبقہٕ اوس نہٕ اَتھ سۭتۍ پَکان کِہیٖنۍ۔ کیٛازِ؟ یہِ ٲس باسان شرم ہِش، گال ہِش۔ ہے، زٔمیٖنَس منٛز کُس وَسہِ، رَبہِ منٛز کُس وَسہِ پان؟ مگر وقت بدلیو، وقت بدلیو۔ زٔمیٖن، یُس زَن کٔشیٖر، سٲنۍ ڈِوِجن چھِ کشمیٖر سب ڈِوِجن، یَتھ منٛز اوٚن اَکھ ریولوٗشن نوجوانو۔ تُہۍ اگر وٕچھان ٲسِو، ویٖڈیو چھِ آز یوٗٹیوٗبَس پٮ۪ٹھ، خبرَن منٛز یا فیس بُکَس پٮ۪ٹھ، اِنسٹاگرٛامَس پٮ۪ٹھ، یِم چھِ پرٛموٹ کران۔ مثال کے طور پر، اَکھ لٔڑکہٕ چھُ، سُہ چھُ کران ییٚتہِ واٹر میلن ہوٚتنَس، سُہ کھولیو دُنیاہَس أتھِس۔ سُہ کٕمو کھولو؟ یِموٕے نوجوان پانہٕ۔ اَسہِ چھِ یِوان دۄہَس منٛز 100 فون، اَسہِ تہِ حظ کَرو اَتھ سۭتۍ، أسۍ کِتھ کٔنۍ کَرو؟ یہِ سپورٹ چھُ ہمیشہِ سانہِ طرفہٕ، مگر اِنسان گژھِ تیار آسُن کانٛہہ چیٖز کرنہٕ خٲطرٕ۔ یا آسہِ ایٚگزاٹِک ویجِٹیبلٕز یا ہاے ڈینسِٹی پلانٹیشن، یا چھِ کانٛہہ ڈیری فارم ترٛاوان، یا چھِ شیٖپ فارم ترٛاوان، فِشریٖز فارم، یِم چھِ سٲری ایٚگرِکَلچَرٕے، ایٚگرِکَلچَر اینڈ ایٚلایِڈ سیٚکٹر وَنان یِمَن۔ یِمَن خٲطرٕ، نوجوانَن خٲطرٕ چھِ سکیٖم اَتھ منٛز، HADPیَس منٛز۔